ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اتھ چھُ اَسہِ بیٛاکھ سبق آز پرُن۔ سبقس چھُ ناو ماچھِ تُلر۔ ماچھِ تُلر۔ اتھ چھِ پٮ۪ٹھ کنہِ لفظ، الفاظ دِتھ کینٛہہ، یِم نیرن ییٚمی سبقہٕ منٛز ییٚلہِ أسۍ پرو یہِ۔ ماچھِ تُلر چھُ ماچھُک آگُر۔ یِم چھِ وٕکھرٕ وٕکھرٕ پوشو تہٕ پھلیو نِش ویٖر حٲصِل کٔرِتھ ماچھ تیار کران۔ ماچھ چھِ یِہُنٛد غذا۔ یِم چھِ ہُریمان ماچھ تیار پٮ۪وان کرُن۔ یِہوٚے ہُریمان ماچھ چھِ اِنسان یِمن تھپہِ نِتھ پننِس مصروٗفس لاگان۔ تُلر چھِ یِکوَٹہٕ روزان۔ یِہنٛدِس أکِس أکِس گنس منٛز چھِ ییٚتنِکی زبٲنۍ منٛز کالنی وَنان۔ یٲگی ماچھ گن چھِ کُلۍ کھوٗپرن تہٕ کنہٕ کھرٛپن تہٕ بیٚین جاین روزان۔ گۄڈٕ گۄڈٕ کوٚر اِنسانن یِمن ربہِ تُمبُر، ہَچو تہٕ کانیو پیٹہِ آیتن تھٲوِتھ وۄلوَن۔ ییٚمہِ قٕسمُک گنو منٛز ماچھ کٔڑِتھ طریٖقہٕ اوس نہٕ ساینسی، بلکہِ یہِ دٔپۍ ویشنٲیتی عمل، تِکیازِ ماچھ فرد کٲم ٲسۍ ہوسر رُدسر ژھٹنہٕ یِوان۔ نوٚو اَدٕ اوس یِمو منٛز ماچھ کڑنہٕ یِوان۔ فر بناونس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لگان تہٕ اَتھ دورانس چھِ یِمن دۄہ دُش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ تُلر ساینسی طریٖقس پٮ۪ٹھ رچھنُک سٕنٛز کوٚر گۄڈٕ لانگسٹروتھ نٲوی أکۍ مٲہریٖنن۔ تِمو وُچھ زِ تُلر چھِ دۄن پھرن درمیان اکھ خاص جاے تراوان، یتھ تِمو پھرژن، گوٚو بی سپیس ناو کوٚر۔ 1851 منٛز کوٚر تٔمۍ لانگسٹروتھ ہِوی تیار، یتھ منٛز پھرچن چُکاٹھن پٮ۪ٹھ بناونہٕ چھِ یِوان۔ یِتھ کٔنۍ چھِ یِم چُکاٹھ نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ ماچھ کڑن وِزِ چھِ فریمس بۄہ سۭتۍ تژر یِوان دِنہٕ۔ موم سیٖل، گوٚو ویکس سیلز، چھِ کُملان تہٕ ماچھ چھِ سیٖلو منٛز نٮ۪بر نیران۔ خٲلی فریم چھِ بیٚیہِ ہیوس منٛز برنہٕ یِوان۔ یِتھ کٔنۍ چھِ تُلر ہُریمان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بچان۔ دَپان ماچھِ گَنٕچ پاز، گوٚو أکِس ماچھِ گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ وِکھرٕ وِکھرٕ تُلرٮ۪ن چھِ وِکھرٕ وِکھرٕ کٲم۔ ترٛیٚشوَیو قٕسمہٕ چھِ اَکھ کالنی خٲطرٕ ضروٗری۔ گٔے رانی۔ عام پٲٹھۍ چھِ أکِس گَنَس منٛز اَکھ رانی آسان۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلر۔ ہٕنٛدیو ٹھوٗلو منٛز چھِ ترٛیٚشوَنٮ۪ن قٕسمَن ہٕنٛز تُلر نیران۔ انگریزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رانی وَنان۔ دَپان ماچھ تُلر ہسا چھِ ماچھُک آگُر۔ دَپان یِم ہسا چھِ وٕکھرٕ وٕکھرٕ پوشو، پوش چھِ آسان پھٔلۍمٕتۍ، تِمو پوشو پٮ۪ٹھ چھِ تُلان پھلیہِ نِش ویٖر، گوٚو رَس چھِ چٮ۪وان، کران چھِ یِم ماچھ تیار۔ یہِ ماچھ چھِ یِمَن پَنُن غذا۔ دَپان یہِ ہُریمان ماچھ پٮ۪وان چھِ یِمَن تیار، یِہوٚے ہُریمان ماچھ چھِ اِنسان تھپہِ تھپہِ یِمَن نِوان۔ کٲشِر پٲٹھۍ ماچھِ گَن آسہِ کُنہِ جایہِ، گوٚو اِنسان تہٕ آیَن یِم ماچھِ تُلرِ منٛز اوٚنُن یہِ ماچھ اوٚڑ کٔڑِتھ، اوٚڑ چھُ روزان یِمَن بِچارٮ۪ن پانَس کٮ۪تھ۔ یِم چھِ یِکوَٹَے روزان تُلرِ۔ أکِس أکِس گَنَس منٛز ہسا چھِ ییٚتنِکی زبٲنۍ منٛز کالنی وَنان۔ دَپان یِم ہسا چھِ، أسۍ چھِ وَنان ییٚتنِکی زبٲنۍ منٛز تِمَن کالنی۔ دَپان ماچھِ گَنَس منٛز ہسا چھِ کُلۍ کھۄپھرَن یٲگی، یِم یَلہٕ ماچھِ رِنۍ آسان، یِم چھِ نَژان اَکہِ اَنٛدٕ دِوان بیٚکِس اَنٛدَس، تِم چھِ کَنہٕ کھرٛۄپَن تہٕ بیٚیَن جایَن روزان، یِم چھِ کُلۍ گۄگرَن منٛز تہِ روزان۔ گۄڈٕ گۄڈٕ کوٚر اِنسانَن یِمَن رَبہِ توٚمبُر استعمال، رَبہِ توٚمبُر بَنٲونَکھ، لٲجنَکھ لَبہِ منٛز کانیو پیٹہِ تھاینَکھ آیتَن، دَپان ٲسۍ یِم ماچھِ رِنۍ یِن، یِم اَژَن أتھۍ منٛز، یِم ترٛاوَن ماچھ۔ اِنسانَس ٲس لالٕچ۔ یِم ٲسۍ بَناوان یِمَن لَبَن منٛز توٚمبرِ، ہَچو پیٹہِ ٲسِکھ یِم بَناوان۔ پَتہٕ ہسا ٲس یِم یَتھ قٕسمٕچو گَنو منٛز ماچھ کَڑنہٕ طریٖقہٕ آسہِ۔ دَپان یِم ہسا آسہٕ اَژان یِمنٕے منٛز، پَتہٕ ہسا ٲسۍ کَڑان أسۍ یِمو منٛز، یِمو توٚمبریو منٛز ماچھ۔ اَدٕ ہسا اوس یِوان یِمو منٛز ماچھ کَڑنہٕ۔ دَپان یُس ہسا یِمَن چھِ یِم فر بَناونَس منٛز ہسا چھِ یِمَن تُلرٮ۪ن لَگان واریاہ محنت۔ یُس اول ہیُک چھُ بَناوان، سُہ گول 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 بَناوان چھِ یِم پَنٕنۍ خانہٕ الگ الگ، یِمَن چھِ لَگان واریاہ محنت۔ یِتھ پٲٹھۍ کہِ اِنسان مکان چھِ بَناوان، تَتھ چھِ لَگان خبر کۭتیٛاہ ؤری۔ یِمَن چھِ اَتھ توٚمبرِ لَگان، اَتھ فرس بَناونَس منٛز چھِ یِمَن اَتھ لَگان واریاہ محنت۔ دَپان اَتھ دورانَس منٛز یِم دۄہ دُش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ دَپان اَتھ دورانَس منٛز ہسا چھِ یِم یہِ ماچھ ترٛاوان، یِمَن اوس پٮ۪وان دۄہَے دۄہَے یہِ ماچھ کھیوٚن۔ پَتہٕ ہسا کوٚر اَتھ أکۍ مٲہریٖنَن تجرُبہٕ۔ دوٚپُن، تِمو وُچھ زِ تُلٕر چھِ دۄن پھرن درمیان اکھ خاص جاے ترٛاوان، یہِ ہسا چھِ دۄن پھرن درمیان اکھ خاص جاے تھاوان یَلہٕ۔ اَتھ تٔمۍ پھر ژٮ۪نِش ناو کوٚر۔ گوٚو بی سپیس۔ 1851 منٛز کوٚر تٔمۍ لانگسٹرین ہیوی تیار، یَتھ منٛز پھرچن چُکاٹھن پٮ۪ٹھ بناوُن چھُ یِوان۔ دَپان، أمۍ ہسا کٔر یہِ اکھ، ماہریٖنن کٔر اکھ یہِ جاے مُقرر، دوٚپُن، یِمن بنٲیِو سا تُہۍ چُکاٹھ، چُکاٹھ بنٲیِو ہَچن ہٕنٛز، پھرچن چُکاٹن پٮ۪ٹھ بنٲیِو چھِ یِوان۔ یِتھ کٔنۍ چھِ یِم چُکاٹھ فریم نٮ۪بر تہِ یِوان کَڑنہٕ، اَتھ چھِ یِوان فریم تہِ نٮ۪بر یِوان کَڑنہٕ تہٕ بدلاونہٕ تہِ چھُکھ یِوان۔ ماچھ کَڑنہٕ وِزِ چھِ فریمَس بۄہ یِوان دِنہٕ۔ ییٚلہِ اَصٕل پٲٹھۍ بَناوو، اَتھ چھِ یِوان بۄہ دِنہٕ آبُک، اَتھ چھِ تَژَر یِوان دِنہٕ۔ یُس سُہ موم چھُ آسان، اَتھ وٮ۪کٕس چھُ آسان، اَتھ کَتھ ماچھَس، سُہ چھُ تَکور آسان۔ تُہۍ لٲگِو یِتھ پٲٹھۍ ماچھَس اَتھ، سُہ کوٗتاہ تَکور چھُ آسان، سُہ چھُ کُملان اَمہِ سۭتۍ۔ تہٕ ماچھ چھِ اَمہِ منٛز، اَمہِ فریم منٛز نٮ۪بر، یہِ چھِ یِوان، یہِ ماچھ یُتھُے اَتھ یہِ سیٖل چھِ آسان اَتھ ماچھَس، یہِ چھِ نٮ۪بر نیران۔ ییٚلہِ ماچھ کُملاونہٕ، یہِ کُملاونہٕ آیہِ، یہِ وٮ۪کٕس آو، موم آو کُملاونہٕ، یہِ چھِ پَتہٕ نیران نٮ۪بر۔ خٲلی فریم چھِ بیٚیہِ ہٲوِس منٛز بَرنہٕ یِوان۔ یُس خٲلی فریم آسہِ، یہِ چھِ أتھۍ منٛز، أتھۍ چُکاٹھَس منٛز یِوان بَرنہٕ۔ یِتھ کٔنۍ چھِ تُلٕر ہُریمان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بَچان۔ دَپان، یُس یہِ تُلٕر چھِ آسان، اگر یہِ ہُریمان ماچھ آسٮ۪س، اَمہِ خسارٕ نِش چھِ یہِ بَچان۔ دَپان، أکِس ماچھ گَنَس منٛز چھِ آسان ترٛیٚیہِ قٕسمٕچ تُلرِ۔ یِمَن چھِ پَنٕنۍ پَنٕنۍ کٲم الگ الگ، وِکھرٕ وِکھرٕ تُلرٮ۪ن ہٕنٛز وِکھرٕ وِکھرٕ کٲم۔ یِمَن چھِ تُلرٮ۪ن پَنٕنۍ پَنٕنۍ کٲم الگ۔ یِمَن چھِ پَنٕنۍ پَنٕنۍ کٲم الگ تُلرٮ۪ن۔ تہٕ یِم چھِ ترٛیٚشوَیو قٕسمٕچ أکسٕے کالنی خٲطرٕ ضروٗری۔ یِم چھِ أکسٕے ماچھِ پھرَس منٛز ضروٗری ترٛٮ۪نوَے قٕسمٕچ۔ أکِس چھِ وَنان رانی۔ عام پٲٹھۍ چھِ أکِس گَنَس منٛز اَکھ رانی آسان، گٔے اَکھ کُیِن چھِ آسان۔ کُیِن چھِس وَنان انگریٖزی پٲٹھۍ، رانی چھِس وَنان کٲشِر پٲٹھۍ۔ دَپان، یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وَہَد مادٕ آسان۔ دَپان چھِ، یہِ چھِ ٹھوٗل آسان ترٛاوان، یہِ چھِ وَہَد الگ تُلٕر آسان۔ ٹھوٗلو منٛز ترٛیٚشوَیَن قٕسمَن ہٕنٛز تُلرِ نیران۔ أمۍ سٕنٛدیو ٹھوٗلو منٛز چھِ ترٛےٚ قٕسمٕچ تُلرِ نیران۔ انگریٖزیَس منٛز چھِ أمِس کُیِن تہٕ کٲشِر پٲٹھۍ چھِس وَنان رانی۔ انگریٖزی پٲٹھۍ چھِس وَنان أمِس کُیِن، أمِس رانی، کٲشِر پٲٹھۍ چھِس وَنان رانی۔ دَپان، یہِ ہسا یہِ، یہِ چھِ آسان واریاہ ٹھوٗل ترٛاوَن واجیٚنۍ رانی۔ أمِس چھِ ترٛٮ۪نوَے قٕسمٕکۍ تُلرِ نیران اَموَیو ٹھوٗلو منٛز۔ یہِ چھِ واریاہ قۭمتی تہِ آسان۔ آز پَرو بَچو یُتُے، باقٕے۔